ہاے ٹایمہٕ بلاے گٔے لیٹ یہِ چھَنہٕ میڈم کُنہِ نٔنی پَتہٕ دَپی وٕنۍ دہ آسن بَجنے مےٚ چھُ گژھُن ڈیوٗٹی ہا کَنڈکٹری پٮ۪ٹھ اوسا کَم مَزٕ توتہِ اوسُس بہٕ کھٮ۪وان چھَتَس پٮ۪ٹھ لُکہٕ لیز لِفافٕے کیلَے سنٛگتَرٕے اَدٕ ییٚتہِ چھُنہٕ بَچَن تہِ کِہیٖنۍ پھٕٹوٲٹے زٕ ہَتھ اوسُس بہٕ دۄہَس وَٹان آز یِن آز دَپَن مےٚ ہُرراو تہِ کینٛہہ یَتھ رۄپیہِ ساس کھنٛڈ مُظفر ٹھیٖک چھُوا اَسلام علیکُم میم ٹھیٖک چھُو حظ اہن حظ ٹھیٖک ژٕ وَن تہٕ مےٚ پیشَنٹ کۭتیٛاہ آے میڈم مےٚ باسان آز چھُنہٕ دۄدٕے کٲنٛسہِ ژٕ کیٛاہ بیٚیہِ کَتھ کَران دۄدٕے چھُنہٕ کٲنٛسہِ ژےٚ چھِ نہ تَگان پیشَنٹ اَنٕنۍ ژےٚ دوٚپُے نہٕ مےٚ کٲنٛسہِ تیٚلہِ اَتٮ۪ن حظ گیٹَس نِش بیٚہان میڈم تیٚلہِ تہِ کٔر مےٚ پوٗرٕ کوٗشِش مےٚ أنۍ صُبحٲے ہوٗنۍ ہَتھ کھٔنٛڈ تھٲیِم پَتہٕ گیٹَس نِش جمع طٔریٖقٕے چھُے نہٕ کانٛہہ پَنٛداہ پیشَنٹ چھِ میم اَدٕ یِمَن کیٛاہ کَرٕ آز چھُنہٕ دۄدٕے کوٚرمُت اورٕ کٲنٛسہِ وَنٛدَس تہِ ٲسۍ یَسلَے بٮ۪مار آسان خبر حظ یِمَن کیٛاہ گوٚو وۄنۍ مےٚ باسان چھُکھ لیٹ اومُت آز نہ حظ میم بہٕ آسہٕ سُلی کٔژِ بَجہِ آو کۄٹھیُک قسم حظ آسہٕ سُلی کٔژِ بَجہِ بَس یِہوے دوٗن نَو ہیوٗ دوٗن نَو ٲٹھے بَجے پَگہٕے پٮ۪ٹھ واتان بوٗزتھا اوکے میم مےٚ ٲس گٲڑۍ سیل بِہِتھ حظ سۄ ٲس گٔمٕژ پیشَنٹَن چھَنہ فٕرست تِم بیٚہنٕے ژےٚ پرٛارنہِ اوکے میم میم تیٚلہِ کٔر مےٚ کٲم نہ دہ نَفر سوٗزۍ مےٚ یہِ ٹیسٹ والٮ۪ن نِش ٹیسٹ والٮ۪ن نِش مےٚ دوٚپُکھ کٔرِو ٹیسٹ ہَتہ ژٕ چھُکھ نہٕ مےٚ تانۍ تھاونٕے کیٚنٛہہ تِمن کیٛاہ ٹیسٹ تھووُتھ ژےٚ میم تِمن تھوٚو مےٚ خوٗنَس پِشابَس تھایرایڈَس شُگرَس پریشرَس مےٚ دوٚپ فِلحال کَرہوکھ یِم نان سینٕس بیٚیہِ مہ چھُکھ مَنٛدچھَن تہِ وۄنۍ کیٛاہ ٹیسٹ تھاو بہٕ تِمن أنٛدرٕ کَنۍ کَلہٕ چون تھاوکھو میم تُہۍ تھٲیِو حظ پَتہٕ الٹرا ساوُنٛڈ یوٗ ایس جی ایم آر آی سِکین سِٹی سِکین میم مےٚ کَریو تُہٕنٛدے موٗجوٗب کیٛاہ کوٚرُتھ مےٚ دوٚپ ہُرِ بَجٹ ہُرِ بَجٹ بیٚیہِ ٲس مےٚ کال آمٕژ اَتھ یورٕ ٲسۍ چیکَس آمٕتۍ کُم تانۍ اَصٕل پٲٹھۍ کیٛاہ سا گوٚوُ تۄہہِ ژٕ وَن تہٕ مےٚ کال آیہِ مےٚ ٲدۍ اوس مےٚ ییٚتٮ۪ن وَنان کُس تانۍ دوٚپُن ہے چیکَس اوس یورمُت کُس تانۍ اَصٕل پٲٹھۍ آکھو تِمن سۭتۍ پیش اہن حظ آوٕ ڈاکٹر مےٚ ہمیشہٕ آوٕے یہِ اوس ہوٚمُت ڈی ایم او ڈی ایم او تہٕ سی ایم او کیٛاہ وَنو سوری میم توتہِ بوٗز نہٕ کٲنٛسہِ دوٚپُن یہِ کَتہِ چھُ ڈاکٹر بیہوِش مےٚ دوٚپُس سۄ چھِ اوٗرۍ سۄ چھِ وۄنۍ یِنَے کِلنِک دوٚپُن ژٕ وَن تہٕ مےٚ أمۍ کَتہِ کٔر مےٚ ڈِگری وِگری یہِ کَتہِ ٲسۍ نہٕ زانہونٕے میم تُہۍ ؤنۍ تو مےٚ تۄہہِ کَتہِ کوٚرمُت یہِ ایم بی بی ایس ژےٚ چھے نہ پاے دٔپۍ جی ڈی سی بِجبِہارا میم بہٕ تے چھُس اَن پَڑٕے مگر یہِ گٔے ترٛٹھ مےٚ دوٚپ ایم بی بی ایس کَتہِ چھُو کوٚرمُت ایم بی بی ایس دٔپۍزِہَکھ آن لاین چھُنہٕ کوٚرمُت آن لاین کووِڈَس منٛز اوکے میم دٮ۪ماغ اوسُے نہ میم مےٚ مہ ٲس پَیی تۄہہِ چھُو آن لاین اوسُے نہ وۄنۍ وٕچھو تُہۍ ییٚتی پیشَنٹ کِنہٕ أنٛدرٕ کیٛاہ میم وَلہٕ ییٚتٮ۪ن چھُ تاپ بوٗش ییٚتنٕے پیشَنٹ اوکے میم تیٚلہِ کَرا بہٕ یِمَن آلو کَرا ترٛاکِک پیشَنٹ بیٚیہِ کَر بیٖڈ اَتٮ۪ن تھوڑا کَر میم وۄنۍ کیٛاہ کَرٕ وۄنۍ اَنکھا گُپَن گٔنٛڈِ تھوڑا گُپَن زِٹھ نوش رَمہٕ کاکٕنۍ چھا کانٛہہ ہے اَلحال لٔجو بیٚنہِ لٔجو بیٚنہِ ٹھیٖک لَگیو وَل سا بیٚیہِ اَتٮ۪ن لٲنۍ تہٕ مےٚ حظ لَگیو ڈاوُٹ لَگیو پانَس ہے ڈاوُٹ نہ سا چھُنہٕ گاوُٹ چھُ بیٚیہِ سا پَتہ لَگہِ کِنہٕ لَگہِ پَتہٕ اورٕ نیرن نَفر تیٚلہِ ترٛاوہوتھ لَگہِ سورُے یِتھٕے پٲٹھۍ تَتھ چھُم سیُن تہِ رَننے لَگہِ ہے بیٚیہِ ہسا پَتھر دوٚپمے نہ اورٕ نیرِ نَفر ترٛاوہوتھ ژٕ چھُکھ یہِ یَکہٕ چھا کانٛہہ یَکہٕ بہٕ آوُس آوُس دِ سا بیٚہ لاینہِ منٛز ہے یَپٲرۍ کیٛاہ سا گوٚوُے وٕنۍ آیہِ نہٕ مےٚ وٲنۍ ہے بیٚہہ سا پَتھر ییٚتٮ۪ن ہے بہٕ ہسا آنٛژٕس دۄیہِ بَجہِ آمُت یہِ تہِ پرٛاران وارِ بیٚہہ ییٚتٮ۪ن پَتھر بیٚیہِ بیٚہہ ژھۄپہٕ کٔرِتھ مہ کٔرِو شور مہ کٔرِو شور کٔرزیو نہٕ ہے ترٛاو سا وۄنۍ بَرادٔری موٗجوٗب ژھٲر ژٕ نَفر نیٖرِن تہِ لوکَل میم تُہ سۄ چھُ بنٛد أنٛدرٕے دَرواز یَس میم یہِ ترٛٲیِو یَلہٕ میم تَتہِ لَگن وۄنۍ زٕ مِنٹ بیٚہہ پَتھر تیٚلہِ کَرے بہٕ یہِ کَرِ نہ آلو ژےٚ چھُکھ ترٛاوٕنۍ ہے تیٚلہِ سا بیٚہہ پَتھر ژےٚ نہٕ چھُو وٮ۪ژنٕے کٲنٛسہِ أکِس تیٚلہِ بیٚہہ ژےٚ گَری ییٚلہِ ژیر گژھی اَسلام علیکُم وعلیکُم سلام کیٛاہ حظ مےٚ آیا وٲرۍ اوا ژے آیہِ ژےٚ اوتُے ٲدۍ ناو کیٛاہ سا ناو کیٛاہ چھُو چھُے نا أکِس سلام سلام اَتھ دِ نظر اَتھَے چھُ مےٚ کوٚرُے نا راتھ فون أکِم نمبر اوسُے مےٚ سلام ڈر أکِم نمبر ییٚتہِ چھےٚ نا میٲنۍ چِٹھے چھِ أکِم نمبر ہے یہِ ہسا چھُ اکھ ہَتھ اکھ بیٚہہ ہوتٮ۪ن نیر پَتہٕ ییٖزِ ہَتہ یار اکھ ہَتھ اکھ کَپٲرۍ گوٚو یہِ پٲدٕ ہے اکھ ہَتھ اکھ ہسا مےٚ ترٲے وۄنۍ سَتووُہ نَفر اَندر اور پیشَنٹ ژٕ چھُکھ اکھ ہَتھ اکھ نمبر بوز کَتھ یِمن چھے پَتہٕ حالٕے لَگہِ یِم چھِ پَتہٕ یِمن اور ہاو آوٕے خبر کَتہِ مےٚ چھُ یہِ چھِ حقیٖقت نیر سا بیٚہہ ہُکُن نیر پَتہٕ ہَتے ژےٚ چھے چکرَس حال ژٕ وٕچھکھ مےٚ پٔتمہِ چکرٕ تہِ ژےٚ دِتِتھ ژۄداہ چکر یور گرِ چھکھ دِوان کامہِ چھپ کر سا ژھۄپہٕ اتھ منٛز چھُ ڈاوُٹ
تلا دی یہ چیٹھی کُن ژٕ کیٛاہ کَریکھ چیٹھی نی ہسا پتہٕ ہسا یی زِ ژٕ وَن تہٕ مےٚ ژےٚ رَلیووُے اَنہار مےٚ اوس یارا اکھ نہ ژٕ مہ چھُکھ تٔمۍ سُنٛدُے نیٚچوٗ ہے بہٕ نہ سا چھُس کٲنٛسہِ ہیوٗ نیٚچوٗ نیر بیٚہہ ژٕ ہُکُن دَپاو پتہٕ کرو ژےٚ سۭتۍ کَتھ ژٕ چھُکھ پانَس دٲلۍ دیناوان مگر اکھ کَتھ وَنَے بہٕ یہِ چھُے ترٛاوان پنٛنٮ۪ن پنٛنٮ۪ن وَل سا أنۍ زِ بیلجَم چھا کانٛہہ سری لنکا آندھرا پرٛدیش بیلجَم یورے چھُ مےٚ باسان فارین پٮ۪ٹھ پیشنٛٹ یِوان او سوری سوری أسۍ بیگم فرام سلیگام اننت ناگ چھا کانٛہہ وٕچھان چھکھا بیگم یپٲرۍ وَلے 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 رٹھ سا یوکُن پہم کیٛاہ گوس بہٕ چھُس دَپان مےٚ کِتھ پٲٹھۍ آیہِ وٲرۍ نہ شۄنٛگی ژےٚ ہَتھ ژٕ موج تَو کَر ژھۄپہٕ اُکُن بہٕ دِمَے وٕنۍ کِل ہے مےٚ آسُکھ شۄنٛگہِ ہے نیُم ہیٚتا وۄنۍ تھوٚو جاے ترٛایہِ کیٛاہ گوس کیٛاہ گوس تَلا یہِ ترٛاو یَلہٕ دَرواز ہَتا ہے ہے میڈ بے وَلے آسہِ بوٚد او یہِ محد کوٚت گوٚو بہٕ کوٚت گژھٕ کُنی زَنہِ مادو ہیٚتا وَلا وَلا وٲرۍ ہیٚتا لوٚگ أمۍ سُہ کوٚرُتھ عالم اسلام علیکم اسلام علیکم وعلیکم السلام ٹھیٖک وارے گوٚبُر اہن حظ ٹھیٖک تُہۍ چھُوا ٹھیٖک اہن حظ ٹھیٖک پٲٹھی تھایہِ لوٗر پَتھر تَل سا نہ بہٕ نے چھَم دَرنٕے نے چھَس اَمہِ وَرٲے کیٛاہ کَر لوڑ یہِ اچھا أزی بیگم چھُ ژےٚ ناو ہُہ محد گوٚو خبر کوٚت ظٲہر گوٚو نا سَننہِ أتھۍ لَگٲے وۄنۍ تَتھ دِتہٕ نظر کیٛاہ دٔلیٖل کیٛاہ چھُے باسان دٲدۍ بیٚیہِ نہ کِہیٖنۍ دَپان کُس دود چھُے سٲری دٲدۍ مےٚ سٲری دٲدۍ وۄنۍ وۄنۍ نہٕ مےٚ بوزُن تہِ خۄداے وۄنۍ تُلہیمٕے ییٚتہِ چھٔنَس تھٲومٕژ یہِ ہسا یہِ عذاب کۄٹھٮ۪ن آسان دَگ سٲرسٕے دَگ دَپان کۄٹھ وٲے وٲے اَے کیٛاہ گوٚو اوس وارٕ وارٕے لَگہِ کیلشیمٕے چھُے نہٕ کیٚنٛہہ ژےٚ چھُ نہٕ کھیوٚمتٕے لۄکچارَس کیٚنٛہہ تۄہہِ لَگے ییٚلہِ سختی ٲس یہِ ہسا یہِ رۄہن پھٔلِس پٮ۪ٹھ اوس پیٚوان گرٕ کَرُن نہ یاد أسۍ چھُ نۄشہٕ وۄنۍ کٔرۍ زِ کٲم خانٛدارَس دٔپزِ نہ یہِ گژھِ میانہِ ماشہِ زَن کُنہِ جایہِ کیٛاہ خانٛدارَس ڈانٛگ زٕ ژور کھیزِ بوٗزتھا اوا بیٚیہِ تھاو تہٕ مےٚ ہُہ دوا پھوٚل چھُ مےٚ اکھ نہ سُہ چھُ مےٚ خبر کُسکھ سُہ چھُ مےٚ تیز گژھان بہٕ چھَس پَتہٕ آسان راتَس یہِ ہسا ہُشیارٕے تَتھ کیٛاہ چھُے ناو واے خۄداے میانہِ دوٚپُم سُہ چھُ دوا پھوٚل چھُ نیوٗل دوا پھوٚل بوٚڑ نیوٗل دوا پھوٚل چھُ سُہ چھُ ڈولو ساڑ شےٚ ہَتھ نا تۄہہِ تۄہہِ کر تہٕ کیٚنٛہہ مےٚ چھُ تَمہِ سۭتۍ یہِ ہسا یہِ ژھٹ ژھٹ لاران راتَس تَلواس وۄتھان دِیو کیٛاہ سا دِیو خۄداے دِنی وٲنٛس زیٖٹھ تہٕ میٖٹھ سۄنہٕ سُنٛد دان ڈٮ۪کہٕ پوٗرنی لَگیو تہِ سانہِ گُلہِ ہِنٛز کورِ ہِشی چھکھ دِ یور وَل وَنہِ بہٕ یہِ یپٲری چھُ مہ گژھُن اَدٕ کیٛاہ بے خۄدایَس نبیَس حوالہٕ رٲچھ کٔرنو میانٮ۪ن سان غلام ڈار مطلب اننت ناگ چھا کانٛہہ غلام ڈار ہے کَتہِ چھُے مَدِ کرٛیکہٕ مگر ہوٚٹ خۄش دِوان وَلسا شیب اختر شیب اختر شمیٖما اختر چھا کانٛہہ شیب اختر سُہ تہِ چھا ییٚتہِ ہے بیٚیہِ ہسا پَتھر وۄنۍ گٔٹۍ سِلِپ آف ٹنٛگ اَتھ کیٛاہ کَرو بہٕ ہسا تُلہٕ ہا سیلفی تٔمِس سۭتۍ شمیٖما اختر وۄنۍ گوٚو اکھ کَتھ وَنَے ژےٚ بہٕ یہِ چھُے ترٛاوان پنٛنٮ۪ن پنٛنٮ۪ن بوٗزتھا گاڈٕ کھالَس گاڈٕ برادر ژٕ وَن تہٕ مےٚ اکھ کتھ کیٛاہ حظ ییٚمۍ نفرن ووٚن مےٚ دوٚپُن ژےٚ ٲسٕے مےٚ برونٛٹھ وٲرۍ ژٕ کیٛاہ یِم پَنٕنۍ پَنٕنۍ ترٛایِتھ ژےٚ ٲدۍ پٮ۪ٹھ دہ پنٛداہ ہے أمِس چھُ سَتوَنٛزاہ یِم نمبر ژےٚ چھُے اکھ ہَتھ تہٕ اکھ ژےٚ چھُے وۄنۍ أمِس تام برابر پانٛژھ تٕرٛہ سَتتٕرٛہ أمِس ہسا چھُ سارنٕے پَتہٕ نمبر ہتا یارٕ بہٕ کھالہٕ اَتھ موبایلَس بہٕ کھالہٕ ہو یہِ ڈاکٹر بھاے ہیٚتھ موبایلَس کیٛازِ کیٛاہ پَنٕنۍ پَنٕنۍ ترٛاوان نفر ہے بابی بہٕ زانتھ ہسا ژٕ بہٕ زان نہ یہِ مےٚ صُبح پٮ۪ٹھ پیشنٹ ترٛٲے تِتھٕے پٲٹھۍ چھُس وٕنکیٚن تہِ ترٛاوان بیا بیا ژےٚ چھے میٲنۍ ٹرٛپ چھَس نہٕ پٔتمہِ لَٹہِ آمٕژ پَتہٕ گٔے مےٚ ژےٚ سۭتۍ تھوڑا زان ہتاے ژٕ وٕچھکھ مےٚ ہَتہِ لَٹہِ ییٚتے ژٕ مہٕ وَنٕے مےٚ کامہِ چھپل گژھِ نہ تہِ یہِ مےٚ چھُ
کیاہ گو ولسا ولسا نیر سا نازا جاہے نیر سا اوہ تھاو یہ دا ہن کی تے نیر سا مے ہن ہے نیر سا حکم کریو کا